بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. 2-3 مِنَٹ گٔے، 160 سیکنڈ۔ یہِ چھِ سٮ۪ٹھاہ مُبارکٕچ کَتھ۔ ڈسٹرکٹ کلچرل سوسایٹی چھُس بہٕ پننہِ طرفہٕ تہٕ پننہِ تنظیٖم مراد ادبی سنگم طرفہٕ مُبارک کران یہِ مجلس مُنعقد کرنس۔ مےٚ چھِ سٮ۪ٹھاہ خوشی زِ پٔتمہِ اَکہِ ؤری پٮ۪ٹھ ہٮ۪ژٕن ادبی سرگرمیَن منٛز ہنا تیزی یِنۍ۔ تَمِکۍ چھِ مُختٔلِف محرکات۔ کینٛژھا کرٛیڈِٹ دِمو أسۍ ساہتیہ اکیڈمی، کینٛژھا کرٛیڈِٹ دِمو أسۍ کلچرل اکیڈمی، کینٛژھا کرٛیڈِٹ یُس بہٕ دِوان چھُس، سُہ چھُس بہٕ پننِس پانَس دِوان۔ تِکیٛازِ مراد ادبی سنگمن کوٚر پٔتمِس ؤریَس منٛز، مےٚ گوٚو وۄنۍ، یہِ اوس مےٚ دوٚیِم ؤری اَتھ بحیثیت صدر کٲم کرنَس۔ مٮ۪مبر چھُس بہٕ تیٚلہِ، ییٚلہِ بہٕ سکوٗل اوسُس پَران، کالجہِ، اَمیُک مٮ۪مبر روٗدمُت۔ بہرحال، اَسہِ کٔر کوٗشِش زِ أسۍ گژھو تھوڑا آوُٹ ریٖچَس منٛز۔ اَسہِ کٔر کوٗشِش، أسۍ کھٔتۍ پُلوامہ، اَسہِ کوٚر ییٚتہِ تہِ رژھا تھوڑا یِم مُتحرِک، یِمو سۭتۍ کوٚر پارٹِسِپیشن پروگرامَس منٛز۔ تہٕ یِم الیکشنز گٔے یِہِنٛدۍ۔ اَمہِ پَتہٕ کھٔتۍ أسۍ شُپیان۔ شُپیان اوس اَسہِ ٹوٹل بِہِتھ مرادَس منٛز ڈیڈ۔ سُہ کوٚر اَسہِ رژھا ایکٹِویٹ، تِمو کوٚر پَتہٕ پانہٕ تہِ کینٛہہ ایکٹِوِٹیٖز تَمہِ پَتہٕ۔ کَتھ کہِ کِتابہِ پٮ۪ٹھ آو مےٚ ٲخری لمحاتن منٛز وننہٕ کہِ یتھ پٮ۪ٹھ چھُ تبصرٕ کرُن۔ تہٕ تبصرٕ آو نہٕ کرنہٕ، مختصر تجزیہ۔ شیداہ صٲب، کتھ مُکٲوٕ؟ مُبارک۔ کٲشرِ زبٲنۍ ہُنٛد ادب چھُ صوٗفی شٲعری سۭتۍ مالا مال، تہٕ کٲشرِس ادبس چھُ صوٗفی شٲعری ہُنٛد ژۄچ تہِ دَپھ تہِ۔ از کل چھُ کٲشرِ زبٲنۍ منٛز کثیر تعدادس منٛز لوٗکھ حقیقی شٲعری ہٕنٛدٮ۪ن اسرار و رموٗزن ہٕنٛدۍ واقفکار آسنُک دعویٰ کٔرِتھ پنٕنۍ صوٗفی شٲعر بازرس منٛز مۄلناونہِ ترٛاوان، تہٕ اکثر شٲعر چھِ پننٮ۪ن اسلافن ہٕنٛدِس کلامس اورٕ یور کٔرِتھ پننِس کھاتس منٛز تہِ ترٛاوان۔ تنقید نگارن ہٕنٛزن نظرن تل یِتُے چھُنہٕ صرف یِہُنٛد باو وسان، بلکہِ چھُ کینٛژن پٮ۪ٹھ فتوا صٲدِر کرنہٕ یِوان زِ یِہنٛدِ سۭتۍ چھُ کٲشرِس ادبس تہٕ کٲشرِ زبٲنۍ دَدار واتان۔ مگر کینٛہہ شٲعر چھِ یِمن منٛز تہِ پنُن منفرد مقام حٲصِل کرنس منٛز کامیاب سپدان۔ أکِس شٲعرس یا افسانہٕ نگارس پزِ ییٚمہِ کتھِ ہُنٛد خاص خیال تھاوُن زِ یتھ شعرس یا افسانس مُشٲعرن یا مجلسن منٛز سُہ داد حٲصِل کران چھُ، سُہ چھُنہٕ تٔمۍ سٕنٛدِ شعرُک یا افسانُک معیار مُقرر کران۔ داد دِنُک غرض چھُ صرف أمِس حوصلہٕ افزٲیی کرٕنۍ، نہ کہِ أمۍ سٕنٛدِس شعرس یا افسانس بہتریٖن آسنٕچ سند دِنۍ۔ داد ہیٚکہِ بہتریٖن شعرس یا افسانس تہِ دِنہٕ یِتھ تہٕ کمزور فن پارس تہِ۔ کُنہِ ساتہٕ چھُ خیالہٕ باوس تہِ داد دِنہٕ یِوان۔ از چھِ یتھ مجلسہِ منٛز ژورن کِتابن ہٕنٛز رسم رونمٲیی سپدان تہٕ ژۄشوٕنی کِتابن ہُنٛد تعلق چھُ شعرٕ زٲژ سۭتۍ۔ اَوٕ مۄکھٕ چھُس بہٕ یِمنٕے کتھن ہٕنٛدٮ۪ن تخلیٖق کارن، یِمنٕے کِتابن ہٕنٛدٮ۪ن تخلیٖق کارن کُن مُخٲطِب، یِمن کِتابن از یتھ مجلسہِ منٛز مۄہر تُلنہٕ باپتھ یہِ تقریٖب مُنعقد کرنہٕ چھِ آمٕژ، تِمن ہٕنٛدۍ کاپی رائٹس چھِ تۄہہِ نِش رٕژرِتھ، مگر کینٛہہ حقوٗق چھِ تۄہہِ اتھٕ گژھان۔ تُہۍ ہیٚکِو نہٕ کِتاب پرنہٕ نِش قٲری رُکٲوِتھ۔ تُہۍ ہیٚکِو نہٕ پنٕنۍ کِتاب تنقیٖد نگارن ہٕنٛزو نظرو نِش دوٗر رٔٹِتھ، کیازکہِ تنقیٖد نگارس چھِ پنٕنۍ کاپی رائٹس آسان۔ اکھ شٲعر ہیٚکہِ نہٕ تنقیٖد نگارس رُکٲوِتھ۔ بازرس منٛز کِتاب پٮ۪تھ چھِ یہِ تنقیٖد نگار سٕنٛز بنان۔ تِم چھِنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن کاپی رائٹسن پابنٛد۔ تنقیٖد نگار ہیٚکہِ چھاپ سپٕدمٕتِس کُنہِ تہِ فن پارس پٮ۪ٹھ کھُلہٕ ڈُلہٕ کتھ کٔرِتھ۔ یِمن تخلیٖقن مۄل کھالنُک یا والنُک حق چھُ تنقیٖد نگار تھاوان۔ یہِ کتھ چھِ ٹِٹھ، مگر بہٕ چھُس ونٕنۍ یژھان زِ سوشل میڈیاہس، فیس بُک، ٹویٹر، انسٹاگرام یا واٹس ایپ بیترِ پٮ۪ٹھ یِمن شعرن شٲعر خوٗب داد چھُ حٲصِل کران، تِمو سۭتۍ چھُ بعضے سٲنۍ شٲعر دھوکس منٛز تہِ یِوان۔ مُشٲعرن منٛز واہ واہ کرنہٕ سۭتۍ یا فیس بُکس پٮ۪ٹھ بیترِ پٮ۪ٹھ واہ واہ کرنہٕ سۭتۍ چھُ سانٮ۪ن شٲعرن دھوکہٕ لگان۔ تِمن چھُ باسان زِ اسہِ کوٚرُکھ واہ واہ تہٕ شاید چھُ یہِ معیٲری تہٕ کمالُک شعر، مگر سۄ چھَنہٕ حقیٖقت آسان۔ یہِ وٕنیُک تام ثٲبِت گوٚو۔ سفر۔ شیخ گُلزار احمدٕنۍ کِتاب، یہِ تہِ آیہِ ییٚمہِ پبلش کرنہٕ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ بہٕ کَرٕ گُزٲرِش محترمہ شاداب یاسمیٖن صاحبہ جی، یہِ تِم پَرن سایٹیشن شیخ گُلزار صٲب۔ محترمہ شاداب یاسمیٖن۔ شیخ گُلزار صٲب، بڑے مُبارک۔ بہٕ چھَس شاداب یاسمیٖن، Coordinating Secretary, District Cultural Society, Pulwama. Ghulam Mohammad Sheikh, Sheikh गुलजार का जन्म 6 जुलाई 1956 ईस्वी को संबूरा पुलवामा में हुआ। उर्दू और एजुकेशन मज़ामीन में मास्टर डिग्री हासिल करने के बाद उनके महकमा तालीम में बहैसियत मुदर्रिस अपने फ़राइज़ अंजाम दिए और 2016 ईस्वी मुलाजमत से सुबुकदोश हुए। शेख गुलजार बचपन से ही उर्दू शायरी से मुतासिर हुए और इसी ज़बान में तबअ आज़माई करनी शुरू की, जिसमें वो कामयाब भी हुए। वो बेक वक्त नज़्म और गज़ल लिखते हैं। कश्मीर के मुमताज़ उर्दू शायरों में इनका नाम शुमार किया जाता है। शेख गुलजार की अब तक चार शेरी मजमूए मंज़र आम पर आ चुकी है, जिनमें साया धूप का, लम्हे अंधेरों के, दरीचा और मंज़र सियाह आसमानों का शामिल है। और आज इनकी पांचवीं शेरी मजमूआ چھُم مژر مے۔ تژر لولُک انان مٔنٛزۍ چھُم مژر مے، اژر لدسٕے مےٚ چھُم معموٗل یارو۔ بہٕ کرٕ گُزٲرِش ایوانِ صدارتس زِ اَسہِ چھِ زٕ کِتابہٕ، أکِس چھُ ناو نادٕ جوے تہٕ بیٚیِس چھُ ناو دردِ نَے۔ یِم چھِ غلام محمد جنگل نٲڑی سٕنٛز۔ غلام محمد جنگل نٲڑی تہِ یی برٛونٛہہ کُن۔ تہٕ یِم گژھن دۄنوَے کِتابہٕ یکجا ریلیز۔ تہٕ بہٕ کرٕ عبدالغنی شاہ صٲبس تہِ، یِم زن اکیڈمی ہٕنٛدۍ چھِ، تِم تہِ انن تشریٖف یتھ یِم کِتابہٕ زٕ گژھن ریلیز۔ جناب عبدالغنی شاہ صٲب۔ ذاکر بھائی، یپٲرۍ روٗزِو، یپٲرۍ روٗزِو تُہۍ۔ ؤلِو حظ تُہۍ سایڈَس یپٲرۍ، تُہۍ یِیِو سایڈَس۔ ذاکر صٲب، ذاکر صٲب، تُہۍ یِیِو سایڈَس۔ بس، بس، تُہۍ یِیِو پَتھ، تُہۍ یِیِو پَتھ۔ نادٕ جوے تہٕ دردِ نَے، دۄنوَے کِتابہٕ ریلیز کرنہٕ۔ یِمن پوشہٕ مال نٲلۍ۔ أکِس معروٗف افسانہٕ نِگار، محقق، شٲعر، یِم زن واریاہس کالس مراز ادبی سنگمس صدر تہِ روٗدمٕتۍ چھِ۔ جناب یوسف جہانگیر صٲبس استدعا کوٚرمُت زِ تِم پرن پیپر، تِم لیکھن اتھ پٮ۪ٹھ پیپر۔ تہٕ بہٕ کرٕ تِمن۔ کِتاب دِیِو تُہۍ، تِم ژٔٹِن پانَے۔ دِلشاد صٲبس یِہٕنٛز کِتاب لقمہ حیات آیہِ ریلیز کرنہٕ۔ یہِ دوٚیِم کِتاب۔ تہٕ تَمہِ پَتہٕ پَرو اَتھ کِتابہِ پٮ۪ٹھ پیپر۔ توصیفی سند بحقِ غلام محمد دلشاد۔ غلام محمد وانی دلشاد زاو 1950 عیسویس منٛز کھرٛو پانپرِ۔ 40 ؤرین انڈیا پوسٹ محکمس منٛز ملازمتٕکۍ فرٲیض انجام دِتھ سپٕدۍ 2010 عیسویس منٛز بحیثیت higher selection grade second post master ملازمت نِش باعزت پٲٹھۍ سبکدوش۔ تِم روٗدۍ علاقٲیی کیو مُلکی سطحس پٮ۪ٹھ مُختٔلِف تنظیٖمن منٛز ذِمہٕ دار عہدن پٮ۪ٹھ سمٲجی خدمتہٕ انجام دِوان۔ غلام محمد دلشاد چھِ کینٛژن ادبی تنظیٖمن سۭتۍ تہِ منسلک، یِمن منٛز مراز ادبی سنگم تہٕ دبستانی۔